ییٚلہِ تۄہہِ کانٛہہ شخص نبی ہُنٛد، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن یارن، اصحابن، تِہنٛدٮ۪ن پتہٕ پتہٕ پکن والٮ۪ن، تِہنٛدِس شانس منٛز تنقیٖص کران، تنقیٖد کران، فرماوان، فاعلم انہ زندیق۔ تٔمِس صاحبس متعلق بوٗزِو فتویٰ۔ اہل سنتن نِش کیٛاہ چھِ تٔمِس صاحبس وُقعت تہٕ حیثیت؟ دپان، سُہ چھُ زندیق سُہ انسان یُس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اصحابن، تِہنٛدِس شانس اندر آسہِ نازیبا یا گستاخانہ الفاظ تہٕ کلمات استعمال کران۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر دفاع پننٮ۪ن صحابن۔ عظمت کیٛاہ چھِ؟ بیان فرماوان، فرماوان، من سب اصحابی، یُس میٲنِس کٲنٛسہِ صحابی سٕنٛدِس شانس اندر گستٲخی کرِ، یُس کٲنٛسہِ صحابیس، کیازِ اہل سنتن نِش چھُ موقف کلیئر، أسۍ نِش چھِ سٲری صحابی عٲدِل تہٕ جنتی، چاہے سُہ اول درجُک صحابی، سُہ کُس گوٚو؟ افضل البشر بعد النبیین، حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ٲسِن، خلیفہ دوم حضرت عمر ابن الخطاب رضی اللہ عنہ ٲسِن، سُہ خلیفہ سوم، رسول اکرم صلی اللہ علیہ وسلم سُنٛد دۄن کورٮ۪ن ہُنٛد خاندار تہٕ زامتُر حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ ٲسِن، رسول اکرم صلی اللہ علیہ وسلم سُنٛد پِتُر بوے تہٕ حضرت فاطمہ الزہرا رضی اللہ عنہا سُنٛد خاندار حضرت علی المرتضیٰ ٲسِن رضی اللہ عنہ، یا ٲخری صحابی حضرت طفیل بن عمرو الدوسی ٲسِن رضی اللہ تعالیٰ عنہ۔ أسۍ چھِ ونان، ہر اکھ صحابی جنتی، جنتی۔ ہر کٲنٛسہِ صحابی سٕنٛدِس معاملس متعلق چھُ ربِ کائناتن فرمومُت، رضی اللہ عنہم ورضوا عنہ۔ امہِ کھۄتہٕ عظمت کیٛاہ ہیٚکہِ ٲسِتھ کٲنٛسہِ صاحبس، ییٚمِس رۄب فرمایہِ، ژےٚ گوٚوُے رٲضۍ ذاتِ پاکہِ حضرت اللہ۔ ؤلِو سٲری رچھو اللہ اکبر، أسۍ وچھس اندر۔ ؤلِو سٲری رچھو اللہ اکبر، أسۍ وچھس اندر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ کرو انکار طاغوتن، پھرو رخ ذاتِ پاکس کُن۔ کرو انکار طاغوتن، پھرو رخ ذاتِ پاکس کُن۔ تسٕنٛدِ طرفہٕ زانو خٲر، تسٕنٛدِ طرفہٕ زانو شر۔ تسٕنٛدِ طرفہٕ زانو خٲر، تسٕنٛدِ طرفہٕ زانو شر۔ قرآنس تھپھ کرو محکم، نبی رٹہن پنُن رہبر۔ زمین رب سُنٛد زمینس پٮ۪ٹھ، کرو رب سُنٛد حکم جٲری۔ زمین رب سُنٛد زمینس پٮ۪ٹھ، کرو رب سُنٛد حکم جٲری۔ تُلو پننٮ۪ن فیٚکٮ۪ن پٮ۪ٹھ بار، علم دین آ سرور۔ تُلو پننٮ۪ن فیٚکٮ۪ن پٮ۪ٹھ بار علم دین آ سرور۔ قرآنس تھپھ کرو محکم، نبی رٹہون پنُن رہبر۔ مسلمان روزنُے مقصد، بناوو زندگٲنی ہُنٛد۔ مسلمان روزنُے مقصد، بناوو زندگٲنی ہُنٛد۔ کرو أتھی مقصدس قربان پنُن زُو جان سیٖم و زر۔ کرو أتھی مقصدس قربان پنُن زُو جان سیٖم و زر۔ ؤلِو سٲری رچھو اللہ اکبر أسۍ وچھس اندر۔ قرآنس تھپھ کرو محکم، نبی رٹہون پنُن رہبر۔ صلی اللہ تعالیٰ علیہ وسلم۔ واجب الاحترام امام محترم و انتظامیہ مسجد ہذا، ذمہ داران جمعیت اہل حدیث کواری گام، بزرگو، نوجوان ساتھیو، ٹاٹھیو بچو، شروعس اندر بے شمار لاتعداد حمد و ثنا، حمد و تعریف، بزرگی، برتری، بڑٲیی، کبریٲیی اللہ سبحانہ و تعالیٰ سٕنٛدِس ذاتِ مقدسس سزاوار۔ یُس رب کائنات، ییٚمہِ کائناتُک حقیقی معبود برحق، مسجود برحق، یُس رب کائنات سون پالن ہار، مشکل کشا، حاجت روا، فریاد رس، یُس رب العالمین بار بار چھُ پننٮ۪ن بندن پننِس دربارس اندر حٲضِر یژھان گژھُن، یُس رب پننٮ۪ن بندن چھُ بار بار یِم رحمت و مغفرتٕکۍ مواقع عطا فرماوان، تاکہ یِمن رحمت کٮ۪ن تہٕ مغفرت کٮ۪ن موقعن لٔبِتھ اکھ بندے مسلمان تہٕ اکھ بندے مومن سُہ کرِ پننہِ خٲطرٕ زادِ راہ جمع، سُہ کرِ پننہِ خٲطرٕ توشے آخرت، ثوابِ جلیل، اجر عظیم پننِس نامۂ اعمالس تہٕ میزانِ حسناتس اندر درج۔ پگاہ لگٮ۪س یہِ اجر، یہِ ثواب، یہِ رحمت، یہِ مغفرت بکار، ییٚلہِ ییٚمہِ دُنیا یہِ بندے مسلمان تہٕ بندے مومن رخصت گژھِ۔ دینی اجتماعن ہُنٛد انعقاد، علماء اسلام چھِ بیان فرماوان، دینی مجالسن ہٕنٛدِ اہتمامُک بوٚڑ تہٕ عظیم مقصد، سُہ چھُ اصلاح۔ أسۍ اَنو پننِس پانس اندر سُدھار۔ یتھ اُمتس چھِ اصلاحٕچ ضروٗرت۔ یِمن دینی مجالسن ہٕنٛدۍ فوائد بیان چھِ کٔرمٕتۍ پیغمبر کریم صلی اللہ علیہ وسلم، تِمن فٲیدن اندر چھُ اکھ فٲیدٕ یہِ، یِمن مجلسن منٛز تشریف تھاون والٮ۪ن چھُ پننِس مغفرتس منٛز جاے کران ذاتِ پاکِ حضرت اللہ۔ بلکہ چھُ حضرت انس ابن مالک رضی اللہ تعالیٰ عنہ سٕنٛدِ روایت حدیث مبارک بیان کران، فرماوان رسول اللہ صلی اللہ علیہ وسلم بوزنٲے ارشاد مبارک، فرمووُکھ، "من غدا الی المسجد"، یُس صاحب مسجد کُن گوٚو پنٕنۍ قدم تُلان، ییٚمۍ صاحبن مسجد ہٕنٛز وتھ کٔر اختیار، "لا یرید الا ان یتعلم او یعلمہ خیرا"، مسجد یِنس اوس أمِس مقصد اکھ گوٚو نماز۔ مسجد یِنُک بوٚڑ مقصد سُہ چھُ نماز۔ مگر نمازِ علاوٕ فرماوان ییٚمۍ صاحبن مسجد کُن امہِ مقصد خٲطرٕ تُلۍ پنٕنۍ قدم، "الا ان یتعلم خیرا او یعلمہ"، یا تہِ ہیٚچھِ بہٕ مسجد منٛز گٔژھِتھ خٲر، نتہٕ ہیٚچھناوَکھ بہٕ اَتہِ لُکھ خٲر۔ زٕے طبقہٕ چھِ ییٚتہِ بِہِتھ۔ مےٚ طالب علمس چھو تۄہہِ دعوت دِژمٕژ، ذمہٕ دارو چھُ مےٚ موضوع دیُتمُت صحابن ہٕنٛدِس شانس پٮ۪ٹھ، صحابن ہٕنٛدِس دِفاعس پٮ۪ٹھ، عظمتس تہٕ بُلندی پٮ۪ٹھ۔ کر سا کینٛژھا ییٚتٮ۪تھ گوش گُزار۔ اور تُہۍ سٲری صاحب، تُہۍ چھِو یتھ مجلس منٛز خٲر بوزنہٕ کہِ نیت جمع گٔمٕتۍ۔ بشارت چھِ أمِس صاحبس، یُس مسجد منٛز امہِ غرضہٕ پنٕنۍ قدم گوٚو تُلان۔ فرمووُکھ أمِس صاحبس چھُ أکِس حٲج صٲبس کامل حجس برابر نامۂ اعمالس اجر و ثواب لیکھان ذاتِ پاکِ حضرت اللہ۔ أمِس حٲج صٲبس چھِ آسان یوم الترویہ پٮ۪ٹھٕ برابر 13 ذی الحج تام سختی برداشت، گرم برداشت، بھیڑ بھاڑ برداشت، فقر فاقہٕ برداشت، رۄپیہِ خرچٲیِتھ، تھکاوٹ کٔرِتھ۔ پتہٕ چھَس آسان فِکر، وۄنۍ گوٚژھُم یہِ حج سیوٚد گژھُن۔ پتہٕ چھَس فِکر آسان، وۄنۍ گوٚژھُم نہٕ ریا گژھُن، وۄنۍ گوٚژھُم نہٕ تکبر گژھُن، وۄنۍ اگر نہٕ کانٛہہ ونٮ۪م حٲج صٲب ملال گوٚژھُم نہٕ گژھُن۔ مگر ییٚمِس مسجد یِنہٕ وٲلِس، أمِس چھُنہٕ کُنہِ قٕسمُک کانٛہہ خوف تہٕ خدشہٕ۔ أمِس صاحبس یُس مسجد اَمہِ نیتہٕ یی، أسۍ بوزو خٲر یا بوزناوو خٲر۔ اور خٲر کیٛاہ چھُ؟ خٲر چھُ قال اللہ و قال رسول صلی اللہ علیہ۔ اَمہِ کھۄتہٕ رُت خٲر چھُنہٕ کانٛہہ۔ نہ ہیٚکہِ اَمہِ کھۄتہٕ کانٛہہ خٲر ٲسِتھ، یُس خٲر یَتھ اُمتس کوٚر رۄبِ کائناتن، تہٕ یۄس خٲر خواہی یَتھ اُمتس پیشکش تھوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ حمد و ثنا پتہٕ ٲسِن بیش بہا درود و سلام، درود و رحمت، درود و عظمت، درود و برکات جمیع انبیاء کرام علیہم الصلوۃ والسلام پٮ۪ٹھ بالعموم، بالخصوص یِم ییٚمہِ اُمتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمت للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، یِم سٲنۍ رہبر اعظم، یِم رۄبِ کائناتن سانہِ رہبری تہٕ رہنمٲیی خٲطرٕ یتھ کائناتس کُن آخری نبی تہٕ آخری رسول بنٲیِتھ مبعوث فرمٲے۔ یِمو اسہِ تام اللہ رب العالمین سٕنٛز دعوت، رۄبِ کائنات سٕنٛز معرفت، اللہ بزرگ و برتر سٕنٛدۍ احکامات، تسٕنٛز بڑٲیی، تسٕنٛز کبریٲیی بنفس نفیس واتنٲو۔ حمد و ثنا تہٕ درود و سلام پتہٕ مےٚ کٔر آیت کریمہ تلاوت۔ یہِ چھِ بڑٕ مشہوٗر و معروف آیت کریمہ۔ لگ بگ آسہِ ہر أکِس مُسلمانس زبٲنۍ پٮ۪ٹھ یہِ آیت کریمہ۔ یہِ چھُ سورہ فتح، اَمے سورہ مبارکہُک چھُ یہِ ٲخری آیت کریمہ، یتھ اندر عرش مجیدُک رۄبِ کائنات اکہِ موضوعُک عنوان چھُ تیار کران۔ اللہ رب العالمین چھُ یِمو الفاظ مبارکہو یہِ آیت کریمہ شروع کران۔ رب فرماوان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد عربی صلی اللہ علیہ وسلم چھِ اللہ تعالیٰ سٕنٛدۍ سوٗزمٕتۍ رسول۔ یہِ چھِ یِہٕنٛز عظمت، یہِ چھِ یِہٕنٛز ڈگنٹی، یہِ چھِ یِہٕنٛز پہچان اُمتس دِنہٕ یِوان۔ محمد عربی صلی اللہ علیہ وسلم، یِم چھِ رسول اللہ۔ یہِ چھُ جملہٕ مکمل کوٚرمُت اللہ تعالیٰ ہن۔ اور تُہنٛدِس معلوٗماتس منٛز گژھِ اضافہٕ، امہِ علاوٕ چھُ قرآن مقدسس اندر ترٛٮ۪ن جاین اللہ تعالیٰ ہن لفظ محمدُک کوٚرمُت استعمال۔ ییٚلہِ زن نامِ محمد چھُ اوٚنمُت اللہ تعالیٰ ہن قرآن مقدسس اندر، ٹوٹل چھُ ژورن مقاماتن پٮ۪ٹھ۔ اکھ گوٚو یہِ سورہ فتح، امیُک ٲخری آیہ کریمہ۔ بیٛاکھ موقعہٕ گوٚو، سُہ گوٚو سورہ آل عمران۔ تتھ اندر تہِ چھُ اللہ تعالیٰ ہن نامِ محمد صلی اللہ علیہ وسلم استعمال اوٚنمُت۔ یِتھے پٲٹھۍ چھُ سورہ محمد، اتھ چھُ ناوٕے تھوٚومُت اتھ سورہ شریفس رب العالمینن سورہ محمد۔ اتھ اندر تہِ چھُ نامِ محمد صلی اللہ علیہ وسلم کوٚرمُت استعمال عرش مجیدٕکۍ رب کائناتن۔ اور بیٛاکھ گوٚو سورہ احزاب۔ یۄس زن مشہوٗر چھِ آیتِ کریٖمہ، ختمِ نبوتس پٮ۪ٹھ أسۍ پران، ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ اتھ آیہِ کریٖمس منٛز تہِ چھُ اللہ تعالیٰ ہن کوٚرمُت نامِ محمد صلی اللہ علیہ وسلمُک استعمال۔ اور علماء چھِ فرماوان، أکسٕے جایہِ چھُ اللہ تعالیٰ ہن قرآنِ پاکس اندر اوٚنمُت نامِ احمد۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِنہ نامِ مبارک، تِمن منٛز چھُ اکھ ناو احمد صلی اللہ علیہ وسلم۔ اور یہِ چھُ أکسٕے جایہِ اللہ تعالیٰ ہن استعمال کوٚرمُت، سُہ گوٚو سورہ صفُک شیٚیِم آیتِ کریٖمہ۔ عرشِ مجیدُک ربِ کائنات پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛز عظمت، افادیت، تِہنٛز قدر و منزلت بیان کران یتھ امتس کلامِ مبارک نازل کٔرِتھ۔ رب فرماوان، محمد رسول اللہ صلی اللہ علیہ وسلم۔ محمد چھُ ربِ کائنات سٕنٛدۍ منتخب کرمٕتۍ رسول سوٗزمٕتۍ کائناتس اندر۔ امہِ پتہٕ چھِ چٲنۍ تہٕ میٲنۍ عقل یژھان، وۄنۍ گوٚژھ اللہ تعالیٰ اتھ موضوعس برونٛہہ کُن مزید وضاحت کرُن۔ وۄنۍ گوٚژھ اللہ تعالیٰ اتھ موضوعس برونٛہہ کُن مزید یژھناوُن۔ وۄنۍ گٔژھ زیادٕ زیادٕ فضیلت، وۄنۍ گٔژھ زیادٕ زیادٕ عظمت بیان کرُن ربِ کائنات جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أتھٕے چھُ یہِ کلمہٕ مکمل گوٚمُت۔ اتہِ پٮ۪ٹھ چھُ اللہ تعالیٰ ہن تُلمُت پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اصحابن، ییٚمہِ اُمت کٮ۪ن پاک بازن، دینِ اسلام کٮ۪ن محافظن ہُنٛد تذکرٕ۔ اتھ چھِ علماء فرماوان، ربِ کائناتن کوٚر یہِ موضوع اتٮ۪تھ مکمل، سۭتۍ تُلُن، والذين معه أشداء على الكفار۔ اتھ چھِ ونان اسمِ موصول جمع۔ والذین، اللہ تعالیٰ ہن رلوو اصحابِ محمد صلی اللہ علیہ وسلم ہُنٛد موضوع اتھ موضوعس سۭتۍ، ییٚمہِ موضوعُک شروعات کوٚر ربِ کائناتن یہِ کلمہ مبارک استعمال کٔرِتھ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ درود گژھِ پرُن ییٚمہِ ییٚمہِ ساتہٕ نامِ مبارک ہٮ۪نہٕ آسہِ یِوان، کیازِ پیغمبر کریم صلی اللہ علیہ وسلمو چھُ تٔمِس صاحبس سٕنٛدِس بددعاہس آمیٖن کوٚرمُت۔ ییٚلہِ جبریل علیہ السلامن دعا موٚنگ، ییٚمِس صاحبس برونٛہہ کنہِ تُہُنٛد نامِ مبارک ہٮ۪نہٕ یِیہِ، امہِ پتہٕ پرِ نہٕ تُہنٛدِس ذاتِ مقدسس پٮ۪ٹھ درود، رغم انفہ، نستہِ ٲسنس رب، نس گژھنس خاک آلوٗد، ذلیل و خوار گژھن سُہ انسان۔ آمیٖن کوٚرُس محمد رسول اللہ۔ اَسہِ چھِ لُکھ دِوان پامہٕ، دَپان، ہے، یِم چھِنہٕ پَران درود۔ مگر ییٚمِس ییٚمہِ ساتہٕ أسۍ نامِ مبارک ہٮ۪وان آسو یا بوزان آسو، یکدم گژھِ سانہِ زبٲنۍ پٮ۪ٹھ درود یُن بر ذاتِ اقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب فرماوان، والذين معه أشداء على الكفار۔ وقفِ مطلق پتہٕ چھُ یہِ دوٚیِم کلمہٕ شروع گژھان، یتھ منٛز ربِ کائنات پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن صحابن ہٕنٛدۍ صفات چھُ بیان کران۔ یِم پاک باز اصحاب ٲسۍ رسول اکرم صلی اللہ علیہ وسلم سۭتۍ، صحابن ہٕنٛز جماعت، دینِ اسلام کٮ۪ن محافظینن ہٕنٛز جماعت۔ رب فرماوان یِمن صحابن ہُنٛد گۄڈٕنیُک صفت، أشداء على الكفار۔ یِم ٲسۍ کٲفرن خٲطرٕ سخت دینی معاملاتن اندر۔ ییٚلہِ دینٕچ کتھ آسہِ ہے، یِم ٲسۍ کٲفرن، خۄدا دُشمنن، دینِ اسلامس موٗل پرٛاٹن والٮ۪ن خٲطرٕ ٲسۍ یِم سٮ۪ٹھاہ شدیٖد دینی معاملاتن اندر۔ دینی معاملاتن اندر اللہ تعالیٰ سٕنٛدِس دینس نۄقصان کرن والٮ۪ن، پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدٮ۪ن دُشمنن خٲطرٕ اوس صحابن ہُنٛد وتیرٕ بڑٕ ٹف۔ أشداء على الكفار۔ یِمن ٲس نہٕ کٲفرن سۭتۍ دینی معاملاتن منٛز لحظان۔ یِمن اوس نہٕ دینی معاملاتن منٛز کفارن سۭتۍ، اسلام دُشمنن سۭتۍ کُنہِ قٕسمُک کانٛہہ سمجھوتہٕ تہٕ کمپرومائز۔ پالیسی ٲس واضح، کٲفرن خٲطرٕ سخت، شدید۔ مگر رب فرماوان، رحماء بينهم۔ مگر مسلمان ہونے کے ناطے۔ از روٗدۍ مسلمان تہٕ مومن ٲسۍ پانہٕ ؤنۍ نمتہٕ ماز، اکھ أکِس خٲطرٕ رحیٖم، شفیق، مہربان، ہمدرد، غمخوار۔ پانہٕ ؤنۍ اصحاب محمد صلی اللہ علیہ وسلم۔ صحابن ہُنٛدُے چھُ عظمت بیان یِوان کرنہٕ۔ پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن یارن ہٕنٛز، رۄب فرماوان، رحماء بینہم۔ پانہٕ ؤنۍ اوس یِہُنٛد طریٖقہٕ، یِہُنٛد کردار، یِم ٲسۍ اکھ أکِس ہمدرد، بِہی خواہ، خیر خواہ، رفاقت کران، اکھ أکِس ماے محبت بٲگراوان۔ یُس زن باہمی کردار اوس۔ عرشہِ وول رۄب فرماوان، ترٛیٚیِم صفت، تراہم رکعا سجدا۔ اگو مخلوقاتس سۭتۍ کیٛاہ اوس یِہُنٛد طریٖقہ کار؟ یعنی زن پانہٕ ؤنۍ کیٛاہ اوس بندن سۭتۍ یِہُنٛد وۄتھُن بِہُن، معاملات، اخلاقیات، تجارت، ہمسایگی، برادری، یار دوستی۔ مگر امہِ پتہٕ چھُ اللہ تعالیٰ کران بیان پننِس خالقس سۭتۍ کیٛاہ اوس یِمن رشتہٕ۔ تراہم رکعا سجدا۔ تۄہہِ لٔبِہُکھ یِم ہمیشہِ رکوعن اندر، سجودن اندر۔ پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدۍ اصحاب نمازن ہٕنٛدۍ پابند، نہ صرف فرائضن بلکہ نوافلن ہُنٛد اہتمام بٔڑِس پیمانس پٮ۪ٹھ۔ رکعا سجدا، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اصحابن ہٕنٛز عظمت۔ یہِ ما چھِ کانٛہہ دُنیٲوی حکایتی کِتابا؟ یہِ چھُ قرآنِ مُقدس بیان کران۔ رۄب فرماوان، خالقس سۭتۍ کیٛاہ اوس یِمن رشتہٕ؟ یِم ٲسۍ آسان رکوعن اندر، یِم ٲسۍ آسان سجدن اندر، منٛگہٕ منٛگ کران، زارٕ پار کران، عبادت کران، انجام دِوان در دربارِ حضرت اللہ۔ یبتغون فضلا من اللہ ورضوانا۔ رکوع و سجودو ہٕنٛدۍ ذٔریعہٕ ٲسۍ رۄبِ کائنات سٕنٛدِس دربارس اندر تسُنٛد فضل، تسٕنٛز رضامندی کران تلاش۔ رۄب سٕنٛدِس فضلس ٲسۍ آسان علم دٲرِتھ، اللہ تعالیٰ سٕنٛز رضامندی ٲسۍ آسان برویہِ عمل انجام دِوان، نمازن ہٕنٛدۍ ذٔریعہٕ، عباداتو ہٕنٛدۍ ذٔریعہٕ پننِس خالقس سۭتۍ پنُن رشتہٕ مضبوٗط کٔرِتھ، وفادار و وفا شعار بٔنِتھ۔ رۄب فرماوان، سیماہم فی وجوہہم من اثر السجود۔ ٹاکار اوس، یِہنٛدٮ۪ن جبیٖنن پٮ۪ٹھ ٲسۍ یِہنٛدٮ۪ن عباداتن، سجودن ہٕنٛدۍ، نمازن ہٕنٛدۍ نشان لبنہٕ یِوان۔ یِم چھِ صحابہ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدۍ اصحاب، نبی رحمت صلی اللہ علیہ وسلم سٕنٛدۍ ساتھی۔ قرآنِ مُقدس یِہٕنٛز عظمت بیان کران۔ رۄبِ کائنات فرماوان، یِہنٛدٮ۪ن ڈٮ۪کن پٮ۪ٹھ ٲسۍ، جبیٖنن پٮ۪ٹھ ٲسۍ سجودن ہٕنٛدۍ نشان لبنہٕ یِوان۔ گوٚو، یِم ٲسۍ عبادت گُزار، یِم ٲسۍ پرہیزگار، یِم ٲسۍ اللہ تعالیٰ سٕنٛدِس دربارس اندر عبادت تہٕ بندگی بجا انن وٲلۍ۔ حضرت عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سٕنٛدِ روایتہٕ چھِ یہِ حدیث مبارک۔ تِم فرماوان، ان اللہ نظر فی قلوب العباد۔ اللہ تعالیٰ ہن ترٲو پننٮ۪ن بندن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ نظرِ کرم۔ اللہ تعالیٰ ہن ترٲو پننٮ۪ن بندن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ نظرِ کرم، نظرِ رحمت ترٲو رۄبِ کائناتن سارنٕے انسانن ہٕنٛدٮ۪ن دِلن پٮ۪ٹھ۔ امہِ پتہٕ کرن بیان، فرماوان، یِمو تمام دِلو منٛز لوٚب رۄبِ کائناتن ساروی کھۄتہٕ بہتریٖن دِلِ مبارک۔ فوجد قلب محمد صلی اللہ علیہ وسلم خیر قلوب للعباد، خیر قلوب العباد۔ یِمو تمام قلوبو منٛز، دِلو منٛز لوٚب اللہ تعالیٰ ہن ساروی کھۄتہٕ بہتریٖن دِلِ مبارک۔ سُہ گوٚو دِلِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم۔ تمام دِلو منٛز لوٚب اللہ تعالیٰ ہن رسول اکرم صلی اللہ علیہ وسلم سُنٛد دِلِ مبارک بہتریٖن۔ اور رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس شانس عظمتس اندر بیان یِوان کرنہٕ، فرماوان، فاصطفاه لنفسه فابتعثه برسالته۔ پتہٕ کوٚر اللہ تعالیٰ ہن رسول اکرم صلی اللہ علیہ وسلم منتخب۔ رسالت چھُ شک اَسہِ۔ اتھ منٛز ما چھُ شک کٲنٛسہِ؟ کٲنٛسہِ چھُنہٕ اتھ منٛز شک۔ ییٚلہِ نہٕ اَسہِ اَتھ کَتھِ منٛز شک چھُ، تیٚلہِ یۄس کَتھ وۄنۍ اَمہِ پَتہٕ بیان یی کرنہٕ، تَتھ منٛز تہِ چھُنہٕ اَسہِ کٲنٛسہِ شک کِہیٖنۍ۔ عبداللہ ابن مسعود رضی اللہ عنہ کرن بیان، فرماوان، ثم نظر فی قلوب العباد بعد قلب محمد صلی اللہ علیہ وسلم۔ ربِ کائناتن ترٛٲو اَمہِ پتہٕ پننٮ۪ن بندن ہٕنٛدٮ۪ن دِلن کُن نظرِ کرم، نظرِ رحمت۔ اَمہِ پتہٕ فرماوان، فوجد قلوب اصحابہ خیر قلوب العباد۔ یا سبحان اللہ۔ نبی کائنات صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مُبارکہٕ پتہٕ ترٛٲو اللہ تعالیٰ ہن بندن ہٕنٛدٮ۪ن دِلن کُن نظر۔ اَمہِ پتہٕ یِم ساروی کھۄتہٕ بہتریٖن دِل لبنہٕ آے، سلیم الفطرت لبنہٕ آے، تِم ٲسۍ دِل اصحاب محمد رسول اللہ۔ تِم ٲسۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اصحابن ہٕنٛدۍ دِل، نبی کائنات صلی اللہ علیہ وسلم سٕنٛدٮ۪ن یارن ہٕنٛدۍ دِل، یِم اللہ تعالیٰ ہن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِ دِلہِ مُبارکہٕ پتہٕ ساروی کھۄتہٕ بہتریٖن دِل منتخب کٔرۍ ییٚمہِ کائنات اندرٕ۔ اَمہِ پتہٕ آیہِ یِم رسول اکرم صلی اللہ علیہ وسلم سٕنٛدۍ ساتھی بناونہٕ، یار دوست بناونہٕ، وزیر مشیر بناونہٕ۔ مگر صحابو تہِ کیٛاہ ہٲو؟ امانت دٲری، دیانت دٲری۔ یِمو پٔزی صحیح معنہن اندر دفاع کوٚر اکھ اللہ تعالیٰ سٕنٛدِس دیٖنس۔ بیٚیہِ روٗدۍ ہمیشہِ دفاع کٔرِتھ محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ اور اہل سنہ والجماعہ، حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ، مسلمانن ہُنٛد وتیرٕ کیٛاہ چھُ صحابن متعلق؟ عظمت صحابہ، عظمت کٔر بیان ربِ کائناتن نبی کائنات صلی اللہ علیہ وسلم سٕنٛدٮ۪ن صحابن ہٕنٛز۔ اور صحابن ہٕنٛدِس عظمتس متعلق کوٚر پانہٕ یتھ امتس واز محمد رسول اللہ صلی اللہ علیہ وسلم ہو۔ اور اہل سنہ والجماعہ صحابن ہٕنٛدِس دفاعس اندر، تِہنٛدِس شانس عظمتس اندر، شارح بخاری حافظ ابن حجر عسقلانی رحمۃ اللہ علیہ، تِم کرن بیان، فرماوان، اذا رأیت الرجل ينتقص احدا من اصحاب رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ تُہۍ کانٛہہ شخص لٔبِوُن رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن صحابن تنقیص کران، ییٚلہِ تُہۍ کانٛہہ شخص لٔبِوُن پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن یارن، اصحابن، تِہنٛدٮ۪ن پتہٕ پتہٕ پکن والٮ۪ن، تِہنٛدِس شانس منٛز تنقیص کران، تنقید کران، فرماوان، فاعلم انہ زندیق۔ تٔمِس صاحبس متعلق بوٗزِو فتوا۔ اہل سنتن نِش کیٛاہ چھِ تٔمِس صاحبس وقعت تہٕ حیثیت؟ دپان، سُہ چھُ زندیق سُہ انسان یُس رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اصحابن، تِہنٛدِس شانس اندر آسہِ نازیبا یا گستاخانہ الفاظ تہٕ کلمات استعمال کران۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚر دفاع پننٮ۪ن صحابن۔ عظمت کیٛاہ چھِ بیان فرماوان؟ فرماوان، من سب اصحابی، یُس میٲنِس کٲنٛسہِ صحابی سٕنٛدِس شانس اندر گُستٲخی کرِ، یُس کٲنٛسہِ صحابیس، کیازِ اہل سنتن نِش چھُ موقف کلیئر، اسہِ نِش چھِ سٲری صحابی عٲدِل تہٕ جنتی، چاہے سُہ اول درجُک صحابی، سُہ کُس گوٚو؟ افضل البشر بعد النبیین، حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ ٲسِن، سُہ خلیفہ دوم حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ ٲسِن، سُہ خلیفہ سوم رسول اکرم صلی اللہ علیہ وسلم سُنٛد دۄن کورٮ۪ن ہُنٛد خاندار تہٕ زامتُر حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہ ٲسِن، رسول اکرم صلی اللہ علیہ وسلم سُنٛد پِتُر بوے تہٕ حضرت فاطمۃ الزہرا رضی اللہ عنہا سُنٛد خاندار حضرت علی المرتضیٰ ٲسِن رضی اللہ عنہ، یا آخری صحابی حضرت طفیل بن عمرو الدوسی ٲسِن رضی اللہ تعالیٰ عنہ۔ أسۍ چھِ ونان ہر اکھ صحابی جنتی، جنتی۔ ہر کٲنٛسہِ صحابی سٕنٛدِس معاملس متعلق چھُ ربِ کائناتن فرمومُت، رضی اللہ عنہم ورضوا عنہ۔ امہِ کھۄتہٕ عظمت کیٛاہ ہیٚکہِ ٲسِتھ کٲنٛسہِ صاحبس، ییٚمِس رب فرمایہِ، ژےٚ گوٚوُے رٲضۍ ذاتِ پاکہِ حضرت اللہ۔ صحابن ہٕنٛدِس شانس اندر دفاع۔ پیغمبر کریم صلی اللہ علیہ وسلم فرماوان، ییٚمۍ میٲنِس کٲنٛسہِ صحابی سٕنٛدِس شانس اندر گالی گلوچ کٔر، زبان درٲزی کٔر، کٲنٛسہِ صحابیس تنقید کٔر، فرماوان، فعلیہ لعنۃ اللہ، تٔمِس صاحبس پٮ۪ٹھ چھِ لعنت خدا۔ والملائکہ، تٔمِس صاحبس پٮ۪ٹھ چھِ ملائکۃ المقربینن ہٕنٛز لعنت۔ بیٚیہِ فرماوان، والناس اجمعین، تٔمِس صاحبس پٮ۪ٹھ چھِ تمام کائنات کٮ۪ن انسانن ہٕنٛز لعنت۔ یہِ چھُ بیان فرماوان پٔزیور پیغمبر محمد رسول اللہ صلی اللہ علیہ وسلم۔ صحابن ہٕنٛز عظمت، افادیت اور اہل الحدیثن ہُنٛد منہج۔ أسۍ چھِ ونان، ییٚمہِ جماعتُک طرہ امتیاز تہٕ منہج کیٛاہ چھُ؟ اہل الحدیثن ہُنٛد، اہل سنتن ہُنٛد۔ أسۍ چھِ ونان، سون منہج چھُ قال اللہ و قال رسول اللہ صلی اللہ علیہ وسلم۔ ترٛیٚیِم چیٖز کیٛاہ چھِ أسۍ اَتھ سۭتۍ گٔنٛزراوان؟ علی فہم السلف، صحابن ہٕنٛدِس فہمس موافق مطابق، یِتھ پٲٹھۍ تِمو دیٖن روٚٹ تہٕ ہیوٚچھ از زبانِ درفشانِ محمد رسول اللہ، برابر تٔتھۍ نہجس پٮ۪ٹھ، تٔتھۍ فہمس پٮ۪ٹھ دیٖن رٹُن، دیٖن ہیٚچھُن، دیٖن پرُن، دیٖن بٲگراوُن۔ یہِ چھِ امانت دٲری تہٕ دیانت دٲری۔ کیٛازِ وفادٲری ہٲو پیغمبر رحمت صلی اللہ علیہ وسلم سٕنٛدیو صحابو دیٖنس متعلق، کانٛہہ کمپرومائز نہٕ، کانٛہہ کمپرومائز نہٕ۔ تۄہہِ آسیو بوٗزمُت شاہ غسان، غسانُک بادشاہ فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد اوس دورِ خلافت، ییٚمِس فاروق رضی اللہ تعالیٰ عنہ اوس عظمت۔ اوترٕ اوس مجلس متحد علماء، ییٚلہِ کینٛژھو روافضو ہٕنٛدیو ذاکرینو کینٛژھن صحابن ہٕنٛدِس شانس اندر گُستٲخی کٔر، مجلس متحد علماء ہن بُلوو اجلاس، ییٚمہِ جماعتُک یُس زن وٕنکیٚنس صدر چھُ، قائد چھُ، ڈاکٹر عبداللطیف الکندی حفظہ اللہ تعالیٰ، اللہ تعالیٰ کٔرنکھ رٲچھ تہٕ حفاظت۔ تِمو کوٚر تتھ مجلس اندر بیان، تۄہہِ آسیو بوٗزمُت، میٖڈیاہس پٮ۪ٹھ اوس سُہ وائرل۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد آو تذکر۔ کلمات کم کٔرِکھ بیان؟ فرمووُکھ، ییٚلہِ اللہ تعالیٰ ہن حضرت آدم ترٛوو جنتس، سۭتۍ أمۍ سٕنٛز گرٕ واجِنۍ حضرت حوا علیہ السلام۔ پتہٕ آو حضرت آدم علیہ الصلوۃ والسلامس خٲطرٕ قاعدہ قانون مقرر کرنہٕ۔ أمِس آو وننہٕ، اے آدم، ژےٚ یپٲرۍ خۄش چھُے تپٲرۍ پھیر، ژےٚ ییٚتٮ۪تھ خۄش چھُے تتٮ۪تھ وۄتھ، ژےٚ ییٚمہِ منٛز خۄش کری تمہِ منٛز کھےٚ، ژےٚ ییٚمہِ منٛز پسند چھُے تمہِ منٛز چےٚ، مگر اے آدم، ولا تقربا هذه الشجرة فتكونا من الظالمين۔ اے آدم علیہ السلام، اللہ تعالیٰ ہن چھُے ٹھوٚر تہٕ حد کوٚرمُت مقرر، یہِ نہٕ اتھ کُلِس قریب گژھکھ۔ یاد تھٲیزِ، ظٲلمن منٛز لیکھی ذاتِ پاکِ حضرت اللہ۔ مگر رب کرن بیان، فرمون، فَأَزَلَّهُمَا الشَّيْطَانُ۔ چھُنہ سورہ بقرہ؟ بیٚیہِ چھُ واریاہن جاین اللہ تعالیٰ ہن کوٚرمُت حضرت آدمس سۭتۍ سۭتۍ تذکر، ابلیس سُنٛد تہِ تذکر آمُت۔ رب فرمون، فَأَزَلَّهُمَا الشَّيْطَانُ۔ مگر آو شیطان، أمۍ چھِ مہلت نِمٕژ، أمِس چھِ کٲمٕے یِہے، کائناتٕکۍ مومن تہٕ مسلمان ڈالٕنۍ۔ أمۍ بھٹکو، بہکو حضرت آدم بیٚیہِ تٔمۍ سٕنٛز اہلیہ، یِم گٔے اتھ کُلِس نزدیٖک اور یِم گٔے ظٲلمن اندر شُمار۔ مگر بیٚیہِ کہِ طرفہٕ ییٚمہِ اُمتُک دوٚیِم خلیفہٕ رسول اکرم صلی اللہ علیہ وسلم سُنٛد یار حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ، عظمت کیٛاہ چھُس بیان کران؟ فرماوان چھُس، اے فاروق رضی اللہ تعالیٰ عنہ، ییٚمہِ وقتہٕ ییٚمہِ وتہِ چون گُزر چھُ آسان گژھان، اگر تمہِ وتہِ شیطان آسہِ پکان، فاروق رضی اللہ تعالیٰ عنہس وٕچھِتھ چھُ شیطان پنٕنۍ وتھ کران تبدیل۔ عظمت صحابہ۔ شیطان چھُ پنٕنۍ وتھ کران، مگر حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس اتھ رویس چھُنہٕ ہٮ۪کان مقابل کٔرِتھ۔ شاہ غسان آو، غسانُک بادشاہ نیوٗن ایمان، پنُن ٹولہٕ ہٮ۪تھ، کُمبہٕ قبیلہٕ ہٮ۪تھ آو دٲیرٕ اسلامس اندر۔ امہِ پتہٕ گوٚوُس شوق، دوٚپُن، بہٕ کرٕ ہا زیارت بیت اللہ، بہٕ گژھٕ ہا خانہ کعبہ۔ خانہ کعبہ ووت غسانُک بادشاہ۔ خانہ کعبس طواف کران کران، یِم ییٚتہِ گٔمٕتۍ آسن عمرہس حجس، تِمن آسہِ پتہ، اتہِ چھِ آسان بیٖڑ، اتہِ چھُ آسان پگدر۔ چونکہ بادشاہن ہُنٛد لباس چھُ آسان بڑٕ۔ وٕنکیٚنس تہِ ییٚلہِ وٕچھو عربن ہٕنٛدۍ، ممٲلکن ہٕنٛدۍ بادشاہ، تِہُنٛد لباس چھُ آسان بڑٕ زیوٗٹھ، چۄگہٕ حالتس اندر۔ دپان أمِس شاہ غسانس اوس زیوٗٹھ لباس زیبہِ تن کٔرِتھ۔ یہِ چھُ خانہ کعبس طواف کران، طواف کران کران سیٚدیو أکِس غریٖب مُسلمانس کھۄر أمۍ سٕنٛدِس اتھ جُبس پٮ۪ٹھ، اتھ چۄگس پٮ۪ٹھ۔ یہِ شاہ غسان پھیُر واپس، أمِس غریٖب مُسلمانس لٲیِن چپاتھ۔ تازے چھُ نوٚو آمُت اسلام، وۄنۍ ما چھِ اَسہِ پتہ اسلامٕکۍ احکام کیٛاہ چھِ؟ یہِ چھُ ایک ہی صف میں کھڑے ہوئے محمود و ایاز، نہ کوئی بندہ رہا نہ کوئی بندہ نواز۔ اتہِ ٲسۍ تن نماز پرناونہٕ وِزِ، مٔنٛزۍ چھِو تُہۍ وٕچھان، خانہ کعبس منٛز برونٛہہ کنہِ آسان صفٲیی کرمچاری اندس کُن نماز پرناوان، پٔتۍ کِنۍ چھِ آسان مٔنٛزۍ شیخ تٔمِس اقتدا کران۔ یہِ چھُ اسلامس مرتبہٕ دیُتمُت اللہ تعالیٰ ہن۔ اتٮ۪تھ چھُنہٕ تھزر تہٕ بجر، اتٮ۪تھ چھِ سٲری ہِوی۔ أمۍ لٲگۍ تھاپڑ أمِس غریٖب مُسلمانس۔ گوٚو معاملہٕ۔ عدلُک اوس ماحول۔ فاروق اعظم رضی اللہ تعالیٰ عنہ سُنٛد عدل چھُ نُمایاں تاریخ اسلامس اندر۔ أمۍ غریٖب مُسلمانن کٔر أمِس شاہ غسانس فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس اندر شکایت۔ یکدم بُلوو فاروق اعظم رضی اللہ عنہ شاہ غسان، کیازِ لٲگۍ تٔمِس غریٖب مُسلمانس تھاپڑ؟ وۄشتہٕ گوس، الگٲب گوس، سیٚدیووُس کھۄر چٲنِس اتھ لباسس پٮ۪ٹھ، ظُلم کیازِ کوٚرتھس؟ نہ حض، أمۍ بادشاہ سٕنٛدِس لباسس پٮ۪ٹھ ترٛوو کھۄر، بادشاہ سٕنٛدِس پۄشاکس کٔرٕن لتمُڑ، یہِ چھا معموٗلی؟ اللہ تعالیٰ سٕنٛدِس دربارس منٛز چھِ سٲری ہِوی۔ بادشاہ ٲسِن، گدا ٲسِن، أمیٖر ٲسِن، غریٖب ٲسِن، رۄب سٕنٛدِس دربارس منٛز چھُ پرٛٮ۪تھ اکھ بندٕ ہیوٗے۔ اتہِ چھِ کُنی نظر۔ وۄنۍ کیٛاہ چھُ شاہ غسانس یِوان تربیت کرنہٕ؟ یا تہِ کر کٲم، از راتھ کیُتھ کرُن یہِ غریٖب مُسلمان کُنہِ نتہٕ کُنہِ پٲٹھۍ موٹِویٹ۔ أمِس معٲفی منٛگکھا، بدل کانٛہہ چیٖز دیٖہسا، یہِ گژھِ رٲضی گژھُن، نتہٕ روٗزِ تیار پگاہ یتھ جایہِ أمِس غریٖب مُسلمانس تھاپڑ لٲیِتھ، أتھۍ جایہِ والنایی فاروق اعظم رضی اللہ تعالیٰ عنہ أمِسٕے غریٖب مُسلمانس اتہِ واپس تھاپڑ۔ شاہ غسان چھُ راتھ کیُتھُے ژلان، یہِ چھُ اسلام ترٛاوان، یہِ چھُ مرتد گژھان۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُنہٕ عدلہٕ کِس، انصاف کِس قانوٗنس سۭتۍ کمپرومائز کران۔ صحابن ہٕنٛز عظمت، یِمو دیٖنُک اصل حفاظت عملہِ اندر أنۍ، یِمو دفاع کوٚر رسول اکرم صلی اللہ علیہ وسلمس، یِمو پنُن مال کوٚر نِچھاور، یِمو پنُن جان کوٚر نِچھاور۔ تیار اوس مٮ۪وٕ والنس۔ اسہِ اگر ونن نا، آز چھُ وۄنۍ تۄہہِ یِم ہاے ڈینسٹی باغ تیار، اگر کٲشرٮ۪ن مُسلمانن اعلان گژھِ ہے دیٖنس چھُ سادُن، أسۍ وَنو توتہِ أمِس پننِس زِٹھِس، دَپوس، نہ حض، ہفتہٕ اکھ دِ مہلت، یِم پیٹہِ کٔژتام کٔژتام چھِ، أسۍ ژھٕنو یِم وٲرِتھ، پتہٕ دِمہوے ژےٚ أسۍ پتہٕ۔ دَپان کھٔزٕر ٲسۍ تیار، برجستہٕ ٲسۍ ترٛوٚیہِ پپیمٕتۍ۔ ییٚمہِ ساتہٕ مُسلمانن نیرنُک حُکُم کوٚر محمد رسول اللہ، مُسلمانو ترٛوو پنُن مال، پنُن عیال، پنٕنۍ اولاد، پنٕنۍ پراپرٹی سٲرٕے أتی۔ پتہٕ پتہٕ درٛاے نِہتے، نٔنی تہٕ چھٔنی درٛاے پتہٕ پتہٕ محمد رسول اللہ صلی اللہ علیہ وسلمس۔ اور آز چھِ أسۍ وٕچھان سماجس منٛز یِہنٛدنٕے شانن اندر چھُ گُستٲخی گژھان۔ بعضے محرم کِس ناوس پٮ۪ٹھ۔ ییٚلہِ محرم ووت، تیٚلہِ تیٚلہِ وٕچھ اَسہِ صحابن ہٕنٛدِس شانس اندر گُستٲخی۔ اوترٕ ووٚن أکۍ زندیٖقن، نعوذ باللہ، نعوذ باللہ، ابو سفیان رضی اللہ تعالیٰ عنہ سٕنٛدِس سٲرسٕے نسلس دوٚپُن، یہِ چھُ شیطان نسل، نعوذ باللہ۔ بیٚیہِ چھِ آسان أسۍ تِمنٕے پتہٕ یکجہتی ہٲوِتھ، بعضے تریش بٲگراوان تِہنٛدِ خٲطرٕ، بعضے بدل کم سبیل چلاوان تِہنٛدِ خٲطرٕ۔ حالانکہ اہل سنتن ہُنٛد چھُ موقف، 10 محرمس پٮ۪ٹھ اوس روزٕ تھاونٕچ تربیت دِژمٕژ یتھ امتس محمد رسول اللہ۔ پیغمبر رحمت صلی اللہ علیہ وسلم روزان روزدار، صحابہ صٲب روزان روزدار، یہود ٲسۍ روزان اتھ دۄہس پٮ۪ٹھ روزدار۔ ییٚلہِ یہودن سوال کوٚرُکھ، تُہۍ کیٛازِ ٲسِو یوم عاشورہ روزٕ تھاوان؟ تِمو دوٚپ، "هذا یوم صالح"۔ یہِ حض چھُ اَسہِ نِش رُت دۄہ۔ عظیٖم دۄہ۔ أسۍ وَنہوس کٲشرٮ۪ن لفظن منٛز، یہِ حظ چھُ اَسہِ بوٚڑ دۄہ۔ بوٚڑ دۄہ کَمہِ اعتبار؟ رسول اللہ صلی اللہ علیہ وسلم چھُ یہوٗدی دِوان جواب، اَمے دۄہ حظ دیُت نجات اللہ تعالیٰ ہن حضرت موسیٰ علیہ السلامس تہٕ بیٚیہِ تٔمۍ سٕنٛدٮ۪ن ساتھین فرعون سٕنٛدِ ظُلم و تشدد نِش۔ گوٚو اَتھ یومِ عاشوٗراہس چھَنہٕ واقعہ کربلا سۭتۍ عظمت کینٛہہ۔ ییٚتہِ چھِ پران پتہٕ اہلِ سنتن ہٕنٛدۍ تہِ واز خان پننٮ۪ن مسجدن منٛز، اسلام زندہ ہوتا ہے ہر کربلا کے بعد۔ یہِ چھُ تَمہِ دۄہ عظمت، ییٚمہِ دۄہ حضرت موسیٰ اوس پتہٕ فرعون سُنٛد لشکر، ییٚمہِ دۄہ فرعون گوٚو غرقِ آب، پنُن لشکر ہٮ۪تھ ڈُبیو۔ اور نشانِ عبرت چھُ وُنِس تام تھوٚومُت اللہ تعالیٰ ہن پوٗرٕ کائناتس خٲطرٕ۔ پتہٕ حظ اوس اتھ 10 محرمس پٮ۪ٹھ شُکرانُک روزٕ تھاوان موسیٰ علیہ الصلوۃ والسلام۔ پتہٕ چھِ موسیٰ علیہ السلامس پتہٕ أسۍ تھاوان روزٕ۔ پیغمبر کریم صلی اللہ علیہ وسلمو فرمووُکھ، بہٕ چھُس موسیٰ علیہ السلامس تُہنٛدِ کھۄتہٕ زیادٕ قریب۔ أزکہِ پٮ۪ٹھ تھایہِ یومِ عاشوٗرہُک روزٕ محمد رسول اللہ۔ ژٕ بٲگراوکھا ترٛیش اَمہِ دۄہ؟ بیٚیہِ کَرکھا تِمن صاحبن سۭتۍ ژٕ یکجہتی ہُنٛد اظہار، یِم زَن کھُلن کھُلن آسن لیٚکہٕ ژاران؟ اگر ژےٚ کَری کَرٮ۪کھ مجلِس منٛز بیٚہن والٮ۪ن منٛز کٲنٛسہِ صاحبس کَرکھا ماجہِ لیٚکھ، برداشت گژھِ حظ؟ نہ حظ، پتہٕ آسہِ تٔری ژےٚ کوتاہ زیوٗٹھ ریش۔ اگر ماجہِ لیٚکھ کَری کَرِ، گژھِ ہا برداشت؟ باتھ روٗمس چھُ اَژُن، بہٕ اوسُس اوترٕ جُمعس منٛز تہِ وَنان۔ باتھ روٗمس حظ فراغت پِشاب کرنہِ چھُ اَژُن۔ باتھ روٗمس نٮ۪برٕ کنہِ چھُ ماربل ٹایِل لٲگِتھ، وُچھمُت آسیو میٖڈیاہس پٮ۪ٹھ۔ تَتھ ماربل ٹایلہِ چھُ کھٔنِتھ لیکھِتھ عائشہ رضی اللہ عنہا، ابو بکر رضی اللہ عنہ، عمر رضی اللہ عنہ، عثمان رضی اللہ عنہ۔ یِم زندیٖق تہٕ بدبخت باتھ روٗم اَژنہٕ کہِ غرضہٕ گژھان، یِمن نامِ مُبارکن کران لتہٕ موٚنٛڈ۔ صحابن ہٕنٛدِس شانس اندر گُستٲخی۔ اور بوٗزِو، یُس صاحب وۄنۍ گُستٲخی کرِ ابو بکر، عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس شانس اندر، یُس گُستٲخی کرِ امام مستغفری رحمۃ اللہ علیہ، یہِ کرن بیان أکِس بُزرگ سُنٛد واقعہ۔ دَپان، بہٕ گوٚوُس مُلکہِ شامس اندر، مُلکہِ شامس اندر ووتُس، نمازِ ہُنٛد وقت ووت، بہٕ ژاوُس أکِس مسجدِ اندر۔ یِتھ پٲٹھۍ یپٲرۍ آسو أسۍ پکان، اذان گٔے، وتہِ پٮ۪ٹھ چھِ کٲرۍ گامکیو مسجد کٔرمٕژ تعمیٖر، سکوٗٹی گٲڑۍ تھاوو سایڈس، مسجد اژو، وقتس پٮ۪ٹھ کرو نماز ادا۔ امام مستغفری رحمۃ اللہ علیہ أکِس بُزرگس ارشاد پرژھان، واقعہ کران بیان، فرماوان، دپان، شامس، مُلکہِ شامس اندر پٔر مےٚ أکِس امامس پٔتۍ کِنۍ نماز۔ اہل الحدیث چھِنہٕ باجماعت نمازو پتہٕ اجتماعی دعا ہٕنٛدۍ قٲیِل۔ کیٛازِ چھِنہٕ قٲیِل؟ أسۍ چھِ دپان، پیغمبر کریم صلی اللہ علیہ وسلم فرموو، "صلوا کما رأیتمونی اصلی"۔ تِتھے پٲٹھۍ پٔرِو نماز، یِتھ پٲٹھۍ نماز وٕچھوٕ حظ پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کانٛہہ صحابی دی نہٕ ثٲبت کٔرِتھ یا کانٛہہ مولوی صٲب دی نہٕ ثٲبت کٔرِتھ، باجماعت نمازو پتہٕ کیٛاہ چھِ اَتھٕ تھوٚد تُلِتھ اجتمٲعی دعا منٛگمُت محمد رسول اللہ صلی اللہ علیہ وسلم۔ دَپان، مےٚ پٔر مُلکہِ شام چہِ اَتھ مسجدِ منٛز نماز، أمِس اِمامَس پٔتۍ کِنۍ۔ أمۍ اِمامَن ییٚلہِ نماز مۄکلٲو ادا کٔرِتھ، نماز پرنہٕ پتہٕ کٔر أمۍ حضرت ابو بکر رضی اللہ تعالیٰ عنہ، بیٚیہِ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس شانس اندر بے ادبی ہٕنٛدۍ الفاظ۔ کٲشِرۍ پٲٹھۍ دَپان، أمۍ کوٚر بد دعا یِمن دۄنوٕنی صاحبن۔ سُہ تہِ نماز پٔرِتھٕے۔ تُہۍ چھِوا ہُشارٕے حظ؟ نماز پٔرِتھٕے یِمن عظیٖم اسلام کٮ۪ن بڑٮ۪ن گۄڈنِکٮ۪ن دۄن خلیفن، اسلام کٮ۪ن محافظیٖنن تہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن رشتہٕ دارن بد دعا۔ دَپان، دوٚیمہِ ؤری گوٚوُس بہٕ بیٚیہِ مُلکہِ شامُک سفر کرنہِ۔ مےٚ مِلیو بیٚیہِ موقعہٕ، بہٕ ژاوُس أتھۍ مُلکہِ شام چہِ اَتھ مسجدِ اندر نماز پرنہِ۔ اِمامس پٔتۍ کِنۍ پٔر مےٚ نماز، مگر أمۍ اِمامن کوٚر نماز مۄکلاونہٕ پتہٕ حضرت ابو بکر رضی اللہ تعالیٰ عنہ بیٚیہِ حضرت عمر رضی اللہ تعالیٰ عنہ سٕنٛدِس حقس منٛز دعایہِ خیر۔ رٕتیو القابو، رٕتیو اوصافو پُکٲرِن یِم دۄنوَے عظیٖم صاحب۔ دَپان، بہٕ گوٚوُس یِمن نمازٮ۪ن نماز مۄکلاونہٕ پتہٕ مُخاطب۔ مےٚ دوٚپمَکھ، یُس تۄہہِ پرٛون اِمام اوسوٕ، سُہ کَتہِ؟ ہے، یُس حظ پٔتمہِ ؤری اِمام اوس، سُہ کوٚت ژھُنوٕ؟ تٔمِس امامس کیازِ کٔروٕ چھُٹی؟ سُہ امام کتہِ؟ دپان، کینٛژو مُقتدیو نیوٗس بہٕ پانس سۭتۍ۔ یِم گٔے مےٚ أکِس دوٗر دراز جایہِ نِوان۔ أکِس مکانس منٛز، ژونہِ ہٕنٛز أکِس کمرس منٛز گوٚوُس بہٕ وٕچھان۔ مےٚ وٕچھ اَتہِ اکھ اِنسانا بِہِتھ۔ مےٚ وٕچھ أمِس اِنسانس گٔمٕژ ہوٗنۍ شکل۔ أمِس اِنسانس گٔمٕژ ہوٗنۍ شکل۔ ہوٗنۍ شکل گژھن وٲلِس اِنسانس پرُژھ مےٚ، مےٚ دوٚپ، مےٚ کیٛاہ، یہِ کُس اِنسان؟ دوٚپُکھ، یِہوٚے چھُے سون امام، یُس لیٚکہٕ اوس ژاران فاروق اعظم رضی اللہ تعالیٰ عنہُس، یُس بد دعا اوس کران حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہُس۔ یہِ چھُے سُہ امام، أمِس چھِ اللہ تعالیٰ ہن ہوٗنۍ شکل کٔرمٕژ نٲزِل۔ أمِس چھُ ہوٗنۍ بُتھ کوٚرمُت نٲزِل رۄبِ کائناتن۔ دَپان، أمِس ہوٗنۍ شکل گژھن وٲلِس اِنسانس، أمِس چھُ دۄنوٕنی چشمو اوٚش وسان۔ یِمو لوٗکو ووٚن مےٚ، یِہوٚے حض چھُ سُہ صاحب یُس زن بد دعا اوس کران ابا بکر صدیق رضی اللہ تعالیٰ عنہُس، یُس زن بد دعا اوس کران حضرت فاروق اعظم رضی اللہ تعالیٰ عنہُس۔ أمِس صاحبس چھُ عذاب ژھُنمُت اللہ تعالیٰ ہن۔ عذاب کیٛاہ چھُنس ژھُنمُت؟ ہوٗنۍ شکل چھنس کٔرمٕژ دُنیاہس اندرٕے۔ اور پرٛٮ۪تھ تٔمِس اِنسانس گژھِ ہوٗنۍ شکل، یُس برابر تا صبح قیامت صحابن ہٕنٛدِس شانس اندر آسہِ گُستٲخی کران۔ سُہ پتہٕ قلم تُلنس تام ٲسِن، سُہ پتہٕ پلمبری مرزٲیی مسلہٕ ٲسِن، یا سُہ بدل کانٛہہ ٹولہٕ ٲسِن، یِم سٲری اِنسان واتن منطقی انجامس، یِم زن صحابن ہٕنٛدِس عظمتس تہٕ شانس اندر آسن تبر بٲزی کران۔ محمد بن سیرین رحمت اللہ علیہ، تِم کرن بیان، دپان، بہٕ اوسُس کران خانہ کعبس طواف، عرش والہِ رۄبے جماعت کرناوُن طواف، رۄبِ کائناتس سٲنۍ والدین کرناوُکھ طواف، اسہِ سارنٕے کرناو زیارت بیت اللہ، آمین یا رب العالمین۔ دپان، بہٕ اوسُس بیت اللہس طواف کران، خانہ کعبس طواف کران، مےٚ وٕچھ صاحبہ دعا منگان، یہِ چھُ دعا منگان رۄبِ کائناتس، اے عرش والہِ رۄبا، مےٚ کر معاف، میانٮ۪ن گۄنہن کر مغفرت، مےٚ دِ معٲفی، مگر مےٚ چھُ گُمان میانہِ رۄبا، ژٕ کرکھ نہٕ مےٚ معاف۔ یہِ چھُ پانے ونان اللہ تعالیٰ ہس، رۄبِ کائناتا، مےٚ کر معاف، مگر سۭتی چھُس ونان، مےٚ چھُ گُمان ژٕ کرکھ نہٕ مےٚ معاف۔ محمد بن سیرین رحمت اللہ علیہ دپان، یہِ گوٚو أمِس بندے خدایس نزدیٖک، دوٚپنس، ہے دعا منگن والیا، ژٕ کیازِ امہِ اندازٕکۍ کلمات پننِس دعاہس اندر منگان؟ رۄبا، مےٚ کر معاف، مےٚ چھُ گُمان ژٕ کرکھ نہٕ مےٚ معاف۔ ژےٚ سۭتۍ کیٛاہ معاملہٕ گوٚمُت؟ ژےٚ سۭتۍ کیٛاہ مسلہٕ گوٚمُت؟ دوٚپنس، بوز سا میون واقعہ، بوز سا میون واقعہ۔ واقعہ چھُ یِتھ پٲٹھۍ بیان کران، دوٚپنس، مےٚ اوس قصد کوٚرمُت، مےٚ اوس قصد کوٚرمُت، مےٚ اوس عہد کوٚرمُت، مےٚ اگر زانٛہہ طاقت میلیو، بہٕ لایہِ ہا تھاپڑ حضرت عثمان رضی اللہ تعالیٰ عنہس۔ مےٚ اوس قصد کوٚرمُت، اگر مےٚ زانٛہہ کٲلۍ قۄدرت میلے، طاقت میلیو، بہٕ لایہِ تھاپڑ حضرت عثمان ابن عفان رضی اللہ تعالیٰ عنہس۔ دوٚپُس، مگر زندگی حالتس اندر، زندہ حالتس اندر میلیو نہٕ مےٚ یہِ موقعہٕ زانٛہہ کہِ بہٕ لایہِ ہا تھاپڑ حضرت عثمان غنی رضی اللہ تعالیٰ عنہس۔ ییٚتہِ چھِنہ ترٛیش بٲگراوان، گۄڈٕنِکٮ۪ن 10 دۄہن، محرم کٮ۪ن 10 ایامن ترٛیش بٲگراوان۔ آز چھُنہٕ نہ اسلام آبادے کانٛہہ ترٛیش بٲگراوان تہٕ نہ چھُ شہرے کانٛہہ ترٛیش بٲگراوان۔ اوے چھِ أسۍ ونان، کُنہِ خاص نسبتس کُن، من تشبہ بقوم فہو منہ۔ یہِ چھُ حدیث رسول صلی اللہ علیہ وسلم۔ ییٚمۍ کُنہِ قومٕچ مشابہت اختیار کٔر، تٔمِس تُلِو تٔتھۍ قومس سۭتۍ ذاتِ پاکہِ حضرت اللہ۔ نتہٕ از تہِ چھِ زبردست شدتٕچ کران۔ مےٚ وُچھ نہٕ از اَتھِ ونتس منٛز ترٛیشا بٲگراوان کانٛہہ۔ یہِ ہسا روٗح افزا 10 محرمس تہٕ بیٚیہِ یِمن صحیح معنہن منٛز ترٛیش بنٛد کرنہٕ آے، سُہ اوس حضرت عثمان رضی اللہ تعالیٰ عنہ۔ یِمن صحیح معنہن منٛز ترٛیش بنٛد کرنہٕ آے، مگر یِہنٛدٮ۪ن دۄہن پٮ۪ٹھ چھِنہٕ ترٛیش بٲگراوَن وٲلۍ نظرِ گژھان۔ صحابن ہُنٛد بغض، عداوت، حسد، کینہٕ، وٕچھ کتھ عداوتس تام چھُ واتناوان تہٕ کتھ منطقی انجامس تام چھُ أمِس صحابی سُنٛد بغض تھاون وول انسان گِران۔ مےٚ نسا میلیو زندگی منٛز حضرت عثمان رضی اللہ تعالیٰ عنہس تھاپڑ لاینُک موقعہٕ۔ مگر ییٚلہِ حضرت عثمان رضی اللہ تعالیٰ عنہ قتل آیہِ کرنہٕ، شہید آیہِ کرنہٕ، امہِ پتہٕ چھِ چارپایہِ پٮ۪ٹھ لاش تھٲومٕژ حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛز۔ چونکہ باجماعت نمازِ جنازہ آو نہٕ ادا کرنہٕ۔ زٕ زٕ ترٛےٚ ترٛےٚ زٔنۍ ٲسۍ اژان، تِم ٲسۍ پران نمازِ جنازہ، امہِ پتہٕ ٲسۍ نیران۔ یہِ صاحب چھُ واقعہ کران بیان، محمد بن سیرین رحمۃ اللہ علیہس۔ دپان چھُس، مےٚ آو موقعہٕ، بہٕ ژاوُس اتھ کمرس اندر، یتھ کمرس منٛز چارپایہِ پٮ۪ٹھ ٲس لاش مبارک تھٲومٕژ حضرت عثمان رضی اللہ تعالیٰ عنہ سٕنٛز۔ مےٚ دِژ دٔچھِنۍ کھووٕرۍ نظر، اور وُچھُم نہٕ کٕہٕنۍ۔ مےٚ اوس نہٕ جنازٕ پرنُک غرض تہٕ نیت۔ مےٚ تُل رویس کفنہٕ تھوٚد، رویس تُلُم کفنہٕ تھوٚد۔ شہید گٔژھِتھ لٲیِم رویس چپاتھ حضرت عثمان رضی اللہ تعالیٰ۔ مگر چپاتھ لاینٕچ ٲس تٲڑ۔ ییٚمہِ اتھٕ مےٚ تھاپڑ لٲے حضرت عثمان رضی اللہ تعالیٰ عنہس، تتھ اتھس بنییِم زِنہِ ہڑ۔ ہکھڑیوم یہِ اتھٕ۔ زِنہِ ہڑ بنییِم اتھ اتھس۔ یہِ اتھٕ گوٚوُم تنہٕ پٮ۪ٹھ روٗزِتھ۔ محمد بن سیرین رحمۃ اللہ علیہ کرن گوٲہی بیان، دپان، مسلمانو، بہٕ چھُس گواہ، مےٚ وُچھ أمِس بدبختس اتھٕ، اتھ اتھس وُچھُم بنیمٕژ زِنہِ ہڑ۔ یہِ اتھٕ وُچھُم ہکھڑومُت أمِس ذاتِ پاکہِ حضرت اللہ۔ یِتھ پٲٹھۍ ہوٚچھمٕژ زِنہِ ہڑ چھِ آسان، دپان، یِتھے پٲٹھۍ تٔمِس انسانس نرِ گٔمٕژ حالت، ییٚمۍ زن تھاپڑ ٲس لٲجمٕژ حضرت عثمان رضی اللہ تعالیٰ عنہس، سُہ تہِ قتل تہٕ شہید گژھنہٕ پتہٕ۔ صحابن ہٕنٛدِس شانس اندر گُستٲخی، صحابن ہٕنٛدِس عظمتس اندر نازیبا الفاظ، تِمن صاحبن خٲطرٕ چھُ دُنیاہس منٛز تہِ اللہ تعالیٰ ہن تھٲومٕژ رسوٲیی تہٕ ذلالت، اور آخرتس منٛز تہِ چھِ تِمن صاحبن خٲطرٕ بُرٕ عذاب تہٕ انجام تھوٚومُت ذاتِ پاکہِ حضرت اللہ۔ دُنیٲیی اعتبار یِمن صاحبن عذاب۔ بوٗزمُت آسیو مشہوٗر جلیل القدر صحابی حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ أمۍ ییٚلہِ ایمان اوٚن نا، أمِس بیٖٹھ موج پوٗژ وٲلِتھ ژوٗنٛٹھِس پٮ۪ٹھ۔ اَمہِ پتہٕ لوگُن اعلان کرُن، دوٚپنس، بھوک ہڑتال کٔرِتھ مارٕ پان، برابر روزٕ توٚتام فاقے، یوٚتتھ تام نہٕ پتہٕ پتہٕ پکُن ترٛایَکھ محمد رسول اللہ۔ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ دوٚپُس، اے میٲنۍ موج، اگر ژےٚ اللہ تعالیٰ ہتہِ پھِرِ دِیی نا زندگٲنی، پتہٕ مَرٮ۪کھ ہتہِ پھِرِ یِتھَے پٲٹھۍ، ہرگز ترٛایی نہٕ حضرت سعد رضی اللہ تعالیٰ عنہ پتہٕ پتہٕ پکُن محمد عربی صلی اللہ علیہ وسلمس۔ صحابن ہٕنٛز عظمت، شان، دفاع، سادن وٲلۍ دین اسلامس، دفاع کرن وٲلۍ پیغمبر رحمت صلی اللہ علیہ وسلمس۔ دپان یِہوٚے سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ، حضرت ابو سعید خدری رضی اللہ عنہ کرن بیان، دپان اہل کوفہ کُن اوس أمی فاروق اعظم رضی اللہ تعالیٰ عنہ سوٗزمُت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ ذمہ دار بنٲیِتھ، حٲکِم بنٲیِتھ۔ مگر اہل کوفہ کٔر شکایت حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہس متعلق فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دربارس اندر۔ فاروق اعظم رضی اللہ عنہ ییٚلہِ شکایت بوٗز، یِمو کوٚر یکدمٕے معزول، سسپینڈ حض کٲشِر پٲٹھۍ۔ یِمو ژھُن یہِ یکدم امہِ ذمہٕ دٲری پٮ۪ٹھ معزول کٔرِتھ۔ أمۍ سٕنٛدِ جایہِ کوٚرُکھ بدل اکھ صحابی اہل کوفن کُن روانہٕ، یُس زن اتہِ ذمہٕ دٲری سنبھالہِ، ییٚمِس زن ناو چھُ حضرت عمار رضی اللہ تعالیٰ عنہ۔ سۭتۍ کٔرٕکھ اکھ تحقیقاتی کمیٹی متعین، نفرن دۄن ژورن ہٕنٛز۔ یِم کٔرِکھ اہل کوفن کُن روانہٕ۔ یِمو اہل کوفہ والٮ۪و چھِ کٔرمٕژ شکایت حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہس متعلق کہ سعد رضی اللہ تعالیٰ عنہ نہ حض چھُنہٕ رٕتۍ پٲٹھۍ نماز پرناوان کینٛہہ، یہِ چھُنہٕ سیوٚد نماز پرناوان کینٛہہ۔ بیٚیہِ حض چھُ یہِ فوجس ترٛاوان لڑنہٕ خٲطرٕ، پانہٕ چھُ روزان پتھٕے۔ بیٚیہِ حض چھُ یہِ مالِ غنیمت تقسیٖم کرنس اندر چھُنہٕ یہِ عدل تہٕ انصاف جٲری و سٲری تھاوان۔ یِم چھِ لگٲومٕتۍ اہلِ کوٗفہ والٮ۪ن الزام۔ یِمو اہلِ کوٗفہ چھِ ہمیشہِ کٔرمٕژ خیانت تہٕ بغاوت۔ یِمو چھُ ہمیشہِ بنوومُت پنُن پان مشکوک۔ ییٚلہِ حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد معاملہٕ پٔرِو، حضرت حسین رضی اللہ تعالیٰ عنہ اوس جلیل القدر صحابی، رکاوٹ کران، اے حسین، مہ گژھ کوٗفہ۔ یِمو نہ کرنی نہٕ وفا، خطن پٮ۪ٹھ خط سوزان حضرت حسین رضی اللہ تعالیٰ عنہس۔ یہِ آسیو تۄہہِ بوٗزمُت، یہِ چھِ روافضن ہٕنٛدۍ ذاکرین تہِ پننٮ۪ن مجلسن منٛز ونان، دپان، ہاں، یہ بات صحیح ہے، کوفہ والوں نے غداری کی۔ یہِ چھِ پران تہِ پانے۔ أسۍ چھِ ونان، الحق ما شهدت به الاعداء۔ حق گوٚو تی، ییٚمِچ گوٲہی غٲر دِن، اور حق چھُ یِہوٚے۔ اہلِ کوفہ والیو کٔر نہٕ حمایت۔ تِمو سوز نہٕ حضرت حسین رضی اللہ تعالیٰ عنہس۔ تِمو کٔر دھوکہٕ بٲزی اور کٔرٕکھ ہمیشہِ دھوکہٕ بٲزی۔ دپان اہلِ کوفہ چٮ۪ن سارنٕے مسجدن کُن سوٗزۍ فاروق اعظم رضی اللہ تعالیٰ عنہن نفر زٕ ژور اکھ تحقیقاتی کمیٹی اندر ذمہ دار بنٲیِتھ۔ سۭتۍ سوٗزُن حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ دپان سارنٕے کوفہ چٮ۪ن مسجدن منٛز گٔے حضرت سعد رضی اللہ تعالیٰ عنہس متعلق پرژھنہِ، ہے، أمِس حٲکمس متعلق کیٛاہ چھِو ونان؟ یہِ کیُتھ ذمہ دار؟ یہِ کیُتھ زیُٹھ؟ یہِ کِتھ فٲصلہٕ کران؟ مال تقسیٖم کرنُک رویہِ کیٛاہ؟ دپان ساروِیو مسجدو منٛز آے حضرت سعد رضی اللہ تعالیٰ عنہس متعلق رٕتۍ کمنٹس۔ ساروِیو مسجدو منٛز آے حضرت سعد رضی اللہ تعالیٰ عنہس متعلق تعریف، تحمید۔ أمۍ سٕنٛدۍ آیہِ تعریف کرنہٕ، مگر فرماوان، أکِس مسجد منٛز یُتھُے ژاے، مسجد بنی عبس اوس اَتھ مسجد ناو۔ اَتھ مسجد منٛز اوس شخص اکھ، أمِس اوس ناو اسامہ بن قتادہ، أمِس ٲس ناو کنیت ابو سعدہ۔ یِہوٚے گوٚو کھڑا، أمی لوگ وَنُن، دوٚپُن، ہے، حضرت سعد رضی اللہ تعالیٰ عنہس متعلق نسا چھُ یہِ فوجس سۭتۍ پانہٕ نیران جہاد کرنہِ۔ یہِ چھُ فوجس ترٛاوان میدانِ جنگس منٛز، پانہٕ چھُ روزان پتھٕے، نسا چھُ یہِ مالِ غنیمت تقسیٖم کرنس اندر عدل کران۔ کٔژ الزام گٔے؟ ترٛےٚ الزام۔ اور نماز پرنُک تہِ لگوونس الزام۔ حضرت سعد رضی اللہ تعالیٰ عنہ نسا چھُنہٕ رٕتۍ پٲٹھۍ نماز پرناوان۔ مگر فاروق اعظم رضی اللہ تعالیٰ عنہس چھُ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ دِوان جواب، دپان چھُس، بہٕ حض چھُسکھ یِم سۄے نماز پرناوان، یِتھ پٲٹھۍ مےٚ نماز چھُ وٕچھمُت پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ اِش ہِش نماز، کھۄفتن چہِ نمازِ ہٕنٛز زٕ رکٲژ حض چھُس پران زیٹھے پہن، تِمن منٛز چھُس زیٹھٕے پہن کران قرات، اور ٲخری دۄن رکٲژن منٛز چھُس ہلکہٕ کران قرات، اے فاروق رضی اللہ تعالیٰ عنہ۔ مگر أمۍ صاحبن لگٲے ترٛےٚ الزام حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہس۔ عظمت صحابہ، صحابن ہٕنٛز عظمت، یِمن پاک بازن ہُنٛد دفاع۔ دپان سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ ووٚتھ، اما واللہ لأدعون بثلاث۔ اللہ تعالیٰ سُنٛد چھُم قسم، بہٕ کرٕ أمِس صاحبس خٲطرٕ ترٛےٚ دُعا، ییٚمۍ زن میٲنِس شانس اندر، میٲنِس معاملس اندر الزام ترٲشی کٔر۔ اللهم إن كان عبدك هذا كاذبا۔ اے عرش والہِ ربا، اگر چون یہِ بندٕ چھُ پننِس کلامس اندر کاذب، اپزیور، ٹر ونن وول، تیٚلہِ چھُسی بہٕ أمۍ سٕنٛدِس حقس منٛز کران دُعا، فأطل عمره۔ دوٚیِم دُعا، وأطل فقره۔ ترٛیٚیِم دُعا، وعرضه بالفتن۔ عرش والہِ ربا، اگر یہِ چون بندٕ میٲنِس حقس منٛز اپزِ چھُ الزام لگاوان، اپزِ چھُ الزام لگاوان، بہٕ چھُس أمۍ سٕنٛدِس حقس منٛز کران ترٛےٚ دُعا، أمِس کٔرۍزِ عمرِ دراز عطا۔ عرش والہِ ربا، أمِس کٔرۍزِ عمرِ دراز عطا۔ بیٚیہِ کٔرۍزٮ۪ن یہِ فقر و فاقس اندر مبتلا، یہِ بنٲیزٮ۪ن فقیٖر۔ أمِس کٔرۍزِ محتاجی مسلط، مٲلی بحران کٔرۍزٮ۪س مسلط، یہِ بنٲیزٮ۪ن بیٚچھوُن تہٕ لاچار کائناتس اندر۔ ترٛیٚیِم چیٖز، وعرضه بالفتن، اے عرش والہِ ربا، بیٚیہِ کٔرۍزٮ۪ن یہِ فتنن تہٕ فسادن اندر مبتلا۔ راوی حدیث کران بیان، دپان میانیو چشمو وُچھ، ییٚلہِ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہس اپُز الزام لگٲیاو نا، دپان تیوٗت اوس یہِ بٕڑٕ، دپان یِم بُمہٕ آسس أچھن پٮ۪ٹھ پٮ۪وان۔ حُجرس منٛز چھُنہ اِنسانس کنن یِوان مس، نستہِ یِوان مس، بُمہٕ زیٹھان۔ دپان تیوٗت اوس بُزرگ معمر، یِم بُمہٕ آسس أچھن پٮ۪ٹھ پٮ۪وان۔ اور اتھ بُجرٕ کِس حالتس منٛز تہِ اوس اتھس کٮ۪تھ بیٚچھِ وُن بانہٕ ہٮ۪تھ، بیٚچھِ وُن کٹورٕ ہٮ۪تھ آسان در در بھٹکان، دروازٕ دروازٕ پھیران۔ اور اتھ معاملس اندر تہِ ٲسٕس بٮ۪مٲرۍ، یوٗت بُجر اوسُس۔ بُجِتھ چھُ أکِس اِنسانس یِوان ندامت، چھَنہ یِوان؟ شرمسٲری، پننٮ۪ن خطہن، پننٮ۪ن کمزورین، پننٮ۪ن لغزشن پٮ۪ٹھ نٲدِم گژھان، مگر فرماوان بُجر یوٗت عمرِ دراز ٲسِتھ تہِ اوس خاتوٗنن آسان چھیڑ خٲنی کران۔ یہِ اوسُس یہِ دُعا، یُس بد دُعا کوٚرُس حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ۔ یہِ دُعا اوس أمۍ سٕنٛدِس حقس منٛز قبوٗل کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ صحابن ہٕنٛدِس شانس اندر فرمووُکھ صحابن سۭتۍ محبت بالخصوص، لا يحبهم إلا مؤمن، کرِ نہٕ صحابن سۭتۍ محبت سوائے مومن، ولا يبغضهم إلا منافق، کرِ نہٕ صحابن سۭتۍ بغض، اگر کرِ کانٛہہ بغض، سُہ آسہِ نفاق تھاون وول، سُہ آسہِ منافق۔ حب الانصار علامة من الایمان۔ انصار مسلمان کم؟ یِمو مدینہ طیبہس اندر مکہ کٮ۪ن مہاجرن قدم سنبھالنس اندر مدد کوٚر۔ پیغمبر کریم صلی اللہ علیہ وسلم کوٚرُکھ لول، رسول اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن اصحابن سُہ مواخات، سۄ برادری، یتھ ربن فرموو، رحماء بینہم، یِم ٲسۍ پانہٕ ؤنۍ تیٖتۍ ہمدرد، شفیق، سۄ ٲس برادری، سُہ اوس ماے محبت۔ اکھ صحابی چھُ بیٚیِس ونان، دپان چھُس، یارا، ژٕ آوُکھ مکس منٛز پنُن مال، جایداد، خاندارِنۍ، عیال ترٲیِتھ۔ مےٚ چھِ اللہ تعالیٰ ہن دِتمٕتۍ زٕ ژور نکاح۔ ژٕ وَن، کۄس اکھ گژھی خۄش؟ طلاق دِمس بہٕ، عدت گُزرنہٕ پتہٕ کرکھ تٔمِس سۭتۍ نکاح۔ مےٚ چھِ اللہ تعالیٰ ہن باغات سوٗزمٕتۍ، وَن کُس اکھ چھُے خۄش، سُہ کرنے بہٕ جٔنۍ سٕنٛدۍ ناوس درٕج۔ صحابن دعایہِ خٲر، فرماوان چھُس، بارک اللہ فی اہلک و مالک، اللہ تعالیٰ کرنی مالس برکت، عیالس برکت۔ پیغمبر کریم صلی اللہ علیہ وسلم کٔر یِمنٕے انصار، مدینہ کٮ۪ن مسلمانن تعریف، فرمووُکھ، حب الانصار، یِمنٕے مدینہ کٮ۪ن مسلمانن سۭتۍ محبت، علامة من الایمان، و بغض الانصار، اور یِمنٕے مدینہ کٮ۪ن مسلمانن سۭتۍ بغض، علامة من النفاق۔ یہِ چھُ نفاقٕچ علامت۔ یُس صاحب بلہٕ آسہِ ونان نبی اکرم صلی اللہ علیہ وسلم سٕنٛدٮ۪ن صحابن، تٔمِس متعلق گژھِ آسُن سون سٹینڈ آسُن کلیئر۔ یہِ چھُ زندیق انسان۔ اور صحابن سۭتۍ محبت، یہِ چھُ عین ایمان، عین اسلام، عین احسان۔ صحابن سۭتۍ بغض، یہِ چھُ عین نفاق، عین کفر۔ یُس صحابن سۭتۍ بغض آسہِ تھاوان۔ اور پیغمبر رحمت صلی اللہ علیہ وسلم فرمووُکھ، لا تسبوا اصحابی، خبردار، احتیاط کٔرۍزیو، ییٚلہِ میانٮ۪ن صحابن متعلق تُہۍ زبان درٲزی کٔرِو۔ فلولا ان احدکم انفق مثل احد ذهبا، اگر کانٛہہ شخص تۄہہِ منٛزٕ کوہِ احد پہاڑس برابر ذهب، سۄن کرِ خرٕچ فی سبیل اللہ، ما بلغ مد احدہم ولا نصیفہ، سُہ ہیٚکہِ نہٕ صحابن ہٕنٛدِس أکِس مُٹھِ یا اَجہِ مُٹھِ برابر تہِ اجر لٔبِتھ در دربارِ حضرت اللہ۔ صحابن چھُ مالُک مطالبہٕ کران رسول اکرم صلی اللہ علیہ وسلم۔ اتہِ چھُ لگان مان مان۔ ییٚتہِ ییٚلہِ مالُک مطالبہٕ گژھِ، أسۍ چھِ پتھ پتھ ژلان۔ اتہِ ییٚلہِ مالُک مطالبہٕ گژھان، ابا بکر صدیق رضی اللہ تعالیٰ عنہ، فاروق اعظم رضی اللہ تعالیٰ عنہ، یِمن دۄنوٕنی صاحبن چھُ پانہٕ ؤنۍ مان مان لگان۔ اتہِ ٲس مان مان جنت کماونس پٮ۪ٹھ، اتہِ ٲس مان مان مغفرت حٲصِل کرنس پٮ۪ٹھ، اتہِ ٲس مان مان رۄب سٕنٛز رضا تہٕ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز اتباع حٲصِل کرنس پٮ۪ٹھ۔ پیغمبر کریم صلی اللہ علیہ وسلم چھِ کران مالُک مطالبہٕ۔ فاروق اعظم رضی اللہ تعالیٰ عنہ چھُ دپان، از ترٛاوَن بہٕ پتھ ابا بکر صدیق رضی اللہ تعالیٰ عنہ۔ یہِ چھُ نٮ۪صٕف کران مالس، زٕ حصہٕ کران مالس، نٮ۪صٕف تھاوان گرِ پننِس عیالس، نٮ۪صٕف تُلان گٔنڈِتھ در دربارِ محمد رسول اللہ۔ مگر أمِس ما چھِ پتہ؟ حضرت ابا بکر صدیق رضی اللہ تعالیٰ عنہ، أمۍ چھُ گرِ ڈُوِتھ اوٚنمُت سورُے۔ سورُے حض اوٚنُم یا رسول اللہ صلی اللہ علیہ وسلم۔ حضرت عثمان رضی اللہ تعالیٰ عنہ چھُ مال انان، أکِس غزوس پٮ۪ٹھ چھُ نیرُن، جنگٕچ چھِ تیٲری، مال چھُ کرُن بنٛد، جنگٕچ تیٲری کرنہِ چھُ نیرُن، مگر پرٛارُن چھُ رسول اکرم صلی اللہ علیہ وسلم۔ کٔمِس چھُ پرٛاران؟ دَپان، وُنہِ چھُ مالُک سردار یِنَے۔ مالُک سردار کُس حض؟ نہ حض، ابو بکر صدیق رضی اللہ تعالیٰ عنہ نے سورُے اوٚن، یہِ چھُنہ مالُک سردار۔ نہ حض، فاروق اعظم رضی اللہ تعالیٰ عنہ أنۍ نٮ۪صٕف پراپرٹی أنۍ، یہِ چھُنہ مالُک سردار۔ فرمووُکھ، یہِ چھُنہٕ مالُک سردار۔ بیٚیہِ کہِ طرفہٕ چھُ اکھ غریٖب مُسلمان، أمِس چھُنہٕ دِنہٕ خٲطرٕ کِہیٖنۍ۔ واریاہ میٲنۍ عزیٖز چھِ آسان مےٚ وَنان، دَپان، مولوی صٲب، بے روزگٲری حض چھَم، اللہ تعالیٰ ہے روزگار کرِ ہم چارٕ، مسجد کرٕ ہا گۄڈٕنِکِس پورَس کُنُے زوٚن پٮ۪لنہِ۔ عرشہِ والہِ رۄبا، بے روزگارن کر وُسعتِ روزی عطا۔ عرشہِ والہِ رۄبا، ہر حال ذرایعو اندر کر وُسعتِ روزی عطا۔ آمین یا رب العالمین۔ یِتھے پٲٹھۍ چھُ غریٖب مُسلمان اکھ دَپان، آز چھُ مالُک مُطالبہٕ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ آز چھِ اسلامس میانہِ مالٕچ ضروٗرت، مگر مےٚ چھُ اَتھٕ خٲلی، مےٚ چھُنہٕ دِنہٕ خٲطرٕ کِہیٖنۍ۔ یہِ چھُ پننِس یہوٗدی ہمسایس گژھان، دَپان چھُس، اے میانہِ ہمسایہِ، مےٚ چھُ معلوٗم ژےٚ چھُے نہٕ باغس آب دِنٕچ آز ضروٗرت، مگر مےٚ پٮ۪ٹھ کر تہٕ احسان مہربٲنی، مےٚ چھُ آز مال منٛگان محمد رسول اللہ۔ راتس دِوان یہوٗدی ہمسایہِ سٕنٛدِس باغس آب، سُہ چھُس کھٔزٕر سیر جوڑہ دِوان یا کتھ مُدس اندر چھُس دِوان۔ اتھ کھٔزٕر زٕ حصہٕ کران، نٮ۪صٕف تھاوان پننِس عیالس، نٮ۪صٕف تُلان دجہِ منٛز کٔڑِتھ، یِہوٚے ژوٗرِ ژوٗرِ پکناوان۔ اتہِ چھِ سٲری وٕچھان، مالُک سردار کُس؟ یہِ ما انہِ گاڑِ منٛز مال گٔنڈِتھ؟ فرمووُن، یورٕ چھُس ہلم دارن محمد رسول اللہ۔ اتھ سٲرسٕے مالس چھِ یِم کھٔزٕر چھکان رسول اکرم صلی اللہ علیہ وسلم۔ یِہوٚے گوٚو مالُک سردار۔ یِمو صحابو دین اسلامس دفاع کران کران پنُن خوٗن کوٚر نِچھاور۔ آز چھِ اَسہِ نفرا PTVیَس پٮ۪ٹھ کھسان، أمِس چھِ کِتابہٕ زٕ ژور برونٛہہ کَنہِ، یہِ چھُ دَپان، اگر مےٚ وَنن تلوار تُلٕنۍ، بہٕ تُلہٕ ہا فلٲنۍ صحابیَس خلاف تلوار۔ انا للہ و انا الیہ راجعون۔ اور المیہ چھُ، زندیقیتُک چھُ یہِ المیہ۔ وۄنۍ چھِ اہل الحدیث نوجوان، اہل الحدیث نوجوان یِمن زندیقن ہٕنٛدٮ۪ن یِمن وازن ہٕنٛدۍ گژھان مرعوب۔ یہِ چھُ المیہ۔ یہِ چھُ وٕنکٮ۪ن ژومُت انفیکشن۔ اتھ چھِ یِم ونان، دپان، damage has been done۔ یِم چھِ زندیقیت پھٔہلاوان۔ اور تِمن نوجوانن پزِ پنُن دیٖن، پنُن آخرت، پنُن ایمان بچاوُن۔ ییٚلہِ پگاہ صحابن ہٕنٛدٮ۪ن گُستاخن ہٕنٛدٮ۪ن جنڈن تل جمع کرِ ذاتِ پاکہِ حضرت اللہ، صحابن ہُنٛد محبت واتناوِ جنتس۔ کیازِ چھُ ایمانٕچ علامت۔ اور ایمانس چھُ انعام تھوٚومُت جنت ذاتِ پاکہِ حضرت اللہ۔ ربِ کائنات کٔرِن سانٮ۪ن دِلن صحابن ہٕنٛز عظمت عطا۔ اَسہِ دِیِن صحابن سۭتۍ محبت کرنُک توفیق، تِہنٛدۍ مناقب، تِہنٛدۍ فضائل بار بار بیان کرنُک توفیق۔ عرش والہِ رۄبا، سون سمُن کر پننہِ دربارٕ قبول۔ عرش والہِ رۄبا، یِم بیمار تِمن سوز شفا۔ ربِ کائنات، یِم یتھ بستی منٛز بیمار تِمن بخش شفا، یِم یتھ مجلس منٛز بیمار تِمن بخش شفا، یِم سانٮ۪ن گرن منٛز بیمار تِمن بخش شفا۔ ربِ کائنات، لا علاج بیمارن کر دوا۔ عرش والہِ رۄبا، بے اولادن کر اولاد صالح عطا، بے روزگار نوجوانن کر وسعت روزی عطا۔ ربِ کائنات، عیال بارن کر یٲری۔ عرش والہِ رۄبا، کورِ مالٮ۪ن کر چارٕ سٲزی، گوٚبرِ مالٮ۪ن کر دستگیری۔ وۄنۍ اوسُم پنُن محترم اکھ ونان، بچہِ سٕنٛدِس رشتس متعلق حض چھُس پریشان۔ عرش والہِ رۄبا، صالح جوڑٕ کرُس عطا۔ یِم میانہِ بیٚنہِ مٲنٛزِ اتھٕ ہٮ۪تھ پرٛارن، نیک جوڑٕ کرُکھ عطا۔ یِم میٲنۍ عزیز نکاحن پریشان کٔرمٕتۍ، ربِ کائناتا، صالح جوڑٕ کرُکھ عطا۔ ربِ کائناتا، بے اولادن سوز اولاد۔ ربِ کائناتا، بے روزگار نوجوانن کر وسعت روزی عطا۔ عرش والہِ رۄبا، عیال بارن کر یٲری، لاچارن کاس لاچٲری، نرِ مزورن کر یٲری، تاجر پیشن کر برکت۔ ربِ کائناتا، زمیندارن، نانگارن کر برکت، سٲنِس نٔیِس فصلس کر برکت، سانٮ۪ن